خبر یہ ساجہ کتھ خوشی پیٹھ چھ نژا آز تے ساجی ژٕ کتھ پیٹھ یوتاہ ڈانس کران ژٕ کتھ پیٹھ یوتاہ خوشی مناوان ژےٚ ما چھنے مٲلۍ کوٚرمُت بیاکھ خاندر خطہ میانہِ گُلا ژےٚ بوٗزٕتھ نہ خبر کیاہ ٲسۍ ونان خبرِ منٛز ٲسۍ ونان یِم ڈیلویجر ملٲزِم چھِ یِمن ہسا ہراوُن زٕ رۄپیہِ تنخواہس ہتے ساجے کۭژاہ نادان چھکھ ژٕ ژےٚ کیاہ بنہِ دۄیو رۄپیو سۭتۍ ژے دۄہ چھکھ ساسس رۄپیس میک اپ کران گُلا ژےٚ کیاہ چھُے گژھان ژٕ کتھ پٮ۪ٹھ چھُکھ دزان نار کتھ پٮ۪ٹھ چھُکھ ژٕ چھانان گۄڈٕ گوٚو میک اپ سامان ادٕ گوٚوُکھ ژٕ تے ساجے ژےٚ نے ٲسٕے نہٕ تگان بتہٕ کھیوٚن یہِ ہیٚچھنومُت مےٚ ییٚتی بتہٕ کھیوٚن کیاہ چھِکھ ونان میک اپ میک اپ تے گُلا وٹہٕ ٲس ژےٚ نہ ٲسٕے نہٕ ییٚتہِ شِکستہٕ کِہیٖنۍ نہٕ یا آسہِ ہے بہٕ بختوار ڈیرٕچ زنان باجی تَوَے کٔرٕتھ ییٖژاہ ترقی تُہۍ ساجے خبر کیٚمۍ بختوار ڈیرٕ چھَکھ ژٕ تُہۍ ہے چھِو مےٚ وٕنہِ تَتہِ دِوان بَتَس تہٕ سَتَس سۭتۍ چاے تۄہہِ ہے چھُو نہٕ گۄڈٕ پَتہٕے زامتٕرۍ لٔڑکہٕ کیٛاہ چھِ آسان ہَتا گُلا ژٕ کَر اوسُکھ رٲج آسان تِمَن بِچارٮ۪ن تِمَے ژےٚ کۄکرٕ سۭتۍ چھِ بَتہٕ دِوان کیکَن سۭتۍ چھِ چاے دِوان ہَتٕے کٕم کۄکَر چھِم دِوان تِم چھِ آسان برٲر ژھٔٹۍ کۄکَر پَتہٕ چھِم تِمنٕے خَش کَران تہٕ کھیٛاناوان چھِم وۄنۍ کُس مٮ۪نتھا تھٲوہَم بیٚیہِ چھِکھ وَنان کیک تِم چھِ آسان بیکری وٲلِس سَڑیمٕتۍ تَتہِ تِم کیک پَتہٕ چھِ تِم مےٚ کھیٛاناوان تُہۍ ساجے وَدُن ما ہے بہٕ نَے چھُس نہٕ چون یہِ وَدُن زَرٲنی ژٕ چھَکھ میٛٲنۍ کرٛش وۄنۍ کَر تُہۍ ژھۄپَے تُہۍ ساجہِ سۭتۍ گوٚو حدٕ کۄپٲٹھۍ پانہ مےٚ چھُ باسان ساج تہِ کَرِ نہٕ ژھۄپہٕ کیٚنٛہہ بہٕ تہِ دِمَے نَژَن ڈٲلِتھ تیٚلہِ دٔرِتھ دوستو یہِ ویٖڈیو اوس یوٚتھٕے تامَتھ چَنَل کٔرۍزیو سَبسکرایب مےٚ بٲیِس کٔرِو سَپوٹ میٛٲنۍ چَنَل تہٕ پَکہِ ہے برٛونٛہہ اللہ حافِظ